Good morning and good day, viewers. I am Ahad King from ہاکیا گوم، ہاکیا گوم۔ ژےٚ خۄدا رُت کوٚرُن۔ I am very, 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 very sorry. I am extremely sorry. ہا، تۄہہِ بنیو کیٛاہ؟ تۄہہِ کیٛاہ بنیو؟ یوٗت واز پٔرۍ پٔرۍ چھُنہٕ تۄہہِ ہٹے وسان کینٛہہ۔ ہا، أتھۍ چھِنہ وَنان مُنہِ مُنہِ فٲطی کُنہِ نَے کینٛہہ۔ بقولِ شیکسپیر، پَنٕنۍ کۄکَر نَے بَد آسہِ، لُکَن ہٕنٛدِس مٲلِس ماترَے ٹھوٗل۔ If own hen would not have been cunning, how would have she throw egg in others' poultry farm? ہا، آز نہ چلان نہٕ کٲشِر ژھل، آز چلان نہٕ کٲشِر ژھل۔ ہا، مرگہِ شاہمار چھُ یٲگی گوٚمُت، مرگہِ شاہمار۔ ژےٚ خۄدا رُت کَرُن۔ ہنا کٔرِو پرہیز۔ تہٕ گرن منٛز بِہِو مےٚ سۄنہٕ گوٚبر ہی، سۄنہٕ گوٚبر ہی بِہِو گرن منٛز۔ یہِ نہٕ نٮ۪بر نیٖرِو۔ اگر وۄنۍ نیرُن تہِ پیٚیہِ، ماسٕک لٲگِتھ نیٖرزیو۔ آ، ماسٕک لٲگِتھ نیٖرِو، عٲش کٔرِتھ أنِو سودا۔ مگر سودا أنۍزیو 7 دۄہن پٮ۪ٹھ۔ بیٚیہِ کٔرۍزیو گیپ مینٹین، گژھٕ گٔژھی کٔرۍزیو گیپ مینٹین۔ خبردار چھِو۔ ہے نا، اَتھٕ واس کٔرِو کٲنٛسہِ سۭتۍ۔ آ، ہے، پتہٕ ہا چھِ مِرگی یِوان، کورونا مِرگی۔ پتہٕ ییٚلہِ وارٕ کارٕ گرٕ أژِو واپس، تہٕ اَتھٕ مٲنٛجِو صابنہِ سۭتۍ۔ آ، صابنہِ سۭتۍ مٲنٛجزیو اَتھٕ۔ آ، پتہٕ کٔرۍزیو کٲم، بِہزیو گرِ پننہِ، نٮ۪بر نیرُن گوٚو نہٕ جان۔ تۄہے میادٕ اصل چھُو، خبردار چھُو، یہِ نہٕ پٔژھۍ لاسہِ گٔژھِو۔ ژےٚ خۄدا رُت کَرُن، یہِ نہٕ سالس گٔژھِو کُنہِ جایہِ۔ ہا، آز ہا چھِ کورونا کوٗنِج گژھان، کورونا کوٗنِج۔ باقٕے مہ ہیٚیِو تُہۍ وسواس۔ یہِ کورونا وایرس یُس چھُ، یہِ چھُنہٕ کانٛہہ جِن کانٛہہ، یہِ چھُنہٕ ہاپُت، یہِ چھُنہٕ رم رم چوک، یہِ چھُ اکھ ڈیٖسنٹ وایرس، عزت ماب وایرس۔ اوترٕ سمکھیو مےٚ، مےٚ دوٚپُس، "Hello sir, how do you do do?" دوٚپُن، "کٲشُر کر، کٲشُر کر۔" بہٕ کیٛاہ فرنٛگۍ چھُسہٕ؟ مےٚ دوٚپ، "جناب، مےٚ چھُ بوٗزمُت تُہۍ چھِو چیٖنہٕ پٮ۪ٹھ آمٕتۍ، تَوَے بولُم انگریٖزۍ۔" دوٚپُن، نہ، مےٚ چھِ جد اجداد چیٖنٕکۍ، بہٕ چھُس کٲشُر، چھرا کٲشُر، مےٚ چھِ ذات پُترات کٲشُر، مےٚ چھُ کلچر کٲشُر، مےٚ چھُ بیک گراوُنٛڈ کٲشُر، مےٚ چھُ فور گراوُنٛڈ کٲشُر۔ مےٚ دوٚپُس، جناب، یہِ چھُ ؤری 2020، تۄہہِ ما چھُو ییٚتہِ کٲشرٮ۪ن 20-20 گِنٛدُن؟ دوٚپُن، نہ، تِژھ کَتھ چھَنہٕ۔ بِلا وسواس روٗزِو۔ مےٚ چھِ پَتہ، تۄہہِ چھُو واریاہ مُصیٖبت پیٚمٕتۍ تُلٕنۍ، واریاہ مُشکِلات پیٚمٕتۍ تُلٕنۍ، لہذا ترٛاوو بہٕ تۄہہِ زنٛگہِ تَلہِ۔ مےٚ دوٚپُس، جناب، یِمَن کٲشرٮ۪ن دیٖتو مسیج۔ دوٚپُن، بہٕ چھُس کٲشرٮ۪ن یِہوٚے مسیج دِوان، احتیاط کٔرِو، احتیاط چھُ راہِ نجات، احتیاط چھُ راہِ نجات۔ پان بچٲیِو، جان بچٲیِو، اِنسان بچٲیِو، جہان بچٲیِو۔ مےٚ دوٚپُس، "Thank you sir, very much, thank you, dear corona, I am very grateful to you, so nice of you, so nice of you." لہذا تُہۍ روٗزِو بِلا وسواس میٛانیو بایو دوستو، انشاءاللہ أسۍ لَسو بیٚیہِ، أسۍ بچو بیٚیہِ۔ خۄدا لاسوِنو، مےٚ کُن پھاسوِنو۔ السلام علیکم۔